فایس اب تۄہہِ نِش بوٗز اَسہِ واریاہ بٲتھ، واقعی اللہ تعالیٰ ہَن چھو تۄہہِ واریاہ رٕژ آواز دِژمٕژ، چوٗنٛکہِ تُہُنٛد اَکھ مشہوٗر بٲتھ چھِ یِم سٲری سٲنۍ ناظرین چھِ اکثر وَنان کہِ مےٚ تہِ آیہِ کینٛہہ فون کالٕز یِمَن، تِمَن ہٕنٛز ذٲتی گُزٲرِش چھِ یِہوٚے کہِ فیاض صٲبَس چھُ اَکھ سانٛگ یِم تِم واریاہ مشہوٗر چھِ، ژۄلہ ما روشے روشے، تہٕ میٲنۍ چھِ گُزٲرِش یِہوٚے کہِ سُہ سانٛگ سُہ بٲتھ بوزنٲیِو تُہۍ تاکہِ وٕچھَن ضروٗرَس ژۄلہ ما روشے روشے وَلو میٛانۍ پوشے مدنو صُلح ما روشے روشے وَلو میٛانۍ پوشے مدنو صُلح ما وَلوِس گژھوٲے آبَس دُنیا چھِ نِندرے تہٕ خابَس پرٛاران تُہٕنٛدِس جوابَس وَلو میٛانہِ پوشے مدنو صُلح ما روشے روشے وَلو میٛانہِ پوشے مدنو صُلح ما وَلوِس گژھوٕے یُس مَرِس کَتیو یِیے پرٛاران تٕہٕنٛزے زِیے وَلو میٛانہِ پوشے مدنو ژۄلہ ما روشے روشے وَلو میٛانہِ پوشے مدنو صُلح ما صُلح ما شُکریہ فیاض صٲب، سٮ۪ٹھاہ سٮ۪ٹھاہ بیٚیہِ چھا کانٛہہ بٲتھ؟ بَس نہ بیٚیہِ وَن کانٛہہ مٲلِس پٮ۪ٹھ چھُنہ کٕہٕنۍ؟ نہ وٕنکٮ۪نَس وٕنکٮ۪ن وٕنکٮ۪ن چھُ بِہُت کُس چھُ نہ بیٚیہِ چھا کانٛہہ مےٚ بوے وَنہِ واریاہ بیٚیہِ چھا کانٛہہ وٕنکٮ۪س چھُ چَلان وٕنکٮ۪ن وۄنۍ پٮ۪ٹھ نہٕ کٕہٕنۍ وٕنکٮ۪ن بہٕ لَیہِ نہ حظ کوٚرَن حظ پَتہٕ نہ اچھا یہ ہو گیا نا ڈاکٹر صاحب۔